السلام علیکم۔ مےٚ چھِ اتھس منٛز یِم ہیپی ہیپی بسکوٹ ڈبہٕ زٕ، تہٕ یِمن بناوو أسۍ اکھ مزٕ دار کیک۔ اتھ منٛز کرو أسۍ واریاہ کم چیٖز استعمال تہٕ یہِ آسہِ بیٚیہِ نرم تہِ۔ تہٕ پٔکِو یِکوَٹے بناوو أسۍ یِمن دۄن بسکوٹ ڈبن ہیپی ہیپی کیک۔ مےٚ نیوٗ یہِ شیٖشوٗ بانہٕ تہٕ یتھ منٛز ترٛاوٕ بہٕ دۄنوَے ہیپی ہیپی بسکوٹ ڈبہٕ مٕژرٲیِتھ، وٕچھِو حظ۔ تہٕ یِم ترٛٲیِتھ ترٛاوٕ بہٕ یتھ کھنٛڈس 2 چمچہٕ۔ تہٕ امہِ پتہٕ پھِرن بہٕ یہِ یتھ مِکسی جارس منٛز۔ یتھ تھاوٕ بہٕ پٮ۪ٹھٕ وۄنۍ ڈھکنہٕ تہٕ مِکسر گرٛاینڈر کرٕ بہٕ استعمال تہٕ یتھ بناوٕ بہٕ پاوڈر۔ پاوڈر چھِ سٲنۍ تیار، وٕچھِو حظ۔ امہِ پتہٕ انہٕ بہٕ بیٚیہِ یہِ شیٖشوٗ بانہٕ تہٕ یہِ پھِرن بہٕ یہِ پاوڈر ییٚتھۍ منٛز۔ امہِ پتہٕ ترٛاوٕ بہٕ یتھ رِفاین تیٖل 2 چمچہٕ لۄکٹی۔ امہِ پتہٕ ترٛاوٕ بہٕ یتھ نوٗنہٕ پیوٗنٛت اوٚڑ تہٕ بیٚیہِ چھُ مےٚ یتھ کپس منٛز نیوٗمُت دۄدٕ اوٚڑ کپ تہٕ یہِ ترٛاوٕ بہٕ اتھ ٹھٔہرِتھ ٹھٔہرتھٕے تہٕ سۭتۍ سۭتۍ رلاوہون أسۍ یہِ۔ یتھ نہٕ زیادٕ آب گژھُن کینٛہہ تہٕ زیادٕ موٚٹ تہِ گژھِ نہٕ یہِ روزُن۔ وٕچھِو حظ، یتھ ترٛاوو أسۍ بیٚیہِ دۄدٕ قطرٕ تہٕ رلاوہون وۄنۍ صحیح پٲٹھۍ۔ وٕچھِو حظ، یہِ کرٛیٖم ہِش بنہِ یتھ موٚٹ موٚٹ، زیادٕ توٚن تہِ نہٕ کینٛہہ تہٕ زیادٕ موٚٹ تہِ نہٕ کینٛہہ۔ اگرے تۄہہِ باسیو یہِ چھُ توٚن، تُہۍ ہیٚکِو یتھ بیٚیہِ بِسکوٗٹ پاوڈر ترٛٲیِتھ ییٚتٮ۪ن، مگر یہِ چھُ پٔرفیکٹ۔ یتھ ترٛاوٕ بہٕ ییٚتٮ۪ن بیٚیہِ ایٖنو پیکٮ۪ٹ اکھ، امہِ سۭتۍ چھُ یہِ ہُنان تہِ تہٕ بیٚیہِ چھُ یہِ کیک بنان نرم تہِ۔ یتھ ترٛاوٕ بہٕ یِم ہوٚکھۍ زٕ ژٕنن نِکۍ نیُک کٔرِتھ، بیٚیہِ ترٛاوہوس نیُک نیُک کٔرِتھ یِم ڈوٗنۍ گوجہِ زٕ ترٛےٚ، بیٚیہِ ترٛاوس بہٕ یہِ کھٔزٕر اکھ نِکرٲوِتھ۔ یتھ ترٛاوٕ بہٕ یِم کینٛہہ بادام تہِ اوٗرۍ، بیٚیہِ ترٛاوہوس یِم کِشمِش کینٛہہ، بیٚیہِ ترٛاوہوس یِم زِرِش پھٔلۍ، بیٚیہِ ترٛاوہوس یِم پانٛژھ شےٚ کاجوٗ۔ تہٕ یِم سٲری ڈرٛاے فرٛوٗٹ ترٛٲیِتھ رلاوو أسۍ یہِ اصٕل پٲٹھۍ۔ یہِ چھُ صحیح پٲٹھۍ مِکس کرُن۔ تُہۍ ہیٚکِو ییٚتٮ۪نَتھ کانٛہہ تہِ پنُن فیورِٹ ڈرٛاے فرٛوٗٹ ترٛٲیِتھ۔ اگر نہٕ تۄہہِ ڈرٛاے فرٛوٗٹ چھُو پسنٛد گژھان، تُہۍ ہیٚکِو یہِ تَمہِ بغٲر تہِ بنٲیِتھ۔ تہٕ یہِ چھُ وۄنۍ تیار۔ اَمہِ پتہٕ تھوٚو مےٚ یپٲرۍ گیس زٲلِتھ، اَتھ پٮ۪ٹھ تھوٚو مےٚ یہِ تٲو، اَتھ منٛز ترٛاوٕ بہٕ یہِ نوٗنہٕ اوٚڑ لِفاف۔ یہِ نوٗن پھٲلاوون أسۍ یَتھ تایہِ منٛز تہٕ پٮ۪ٹھٕ تھاوو أسۍ یَتھ ڈھکنہٕ تہٕ أسۍ کَرو یہِ تٲو وۄنۍ پرٛیہیٖٹ۔ یوٗت کال تٲو گرمہِ، تیوٗت کال اوٚن مےٚ یہِ کیکُک یہِ ڈَبہٕ، یَتھ زَن أسۍ کیک مولڈ چھِ وَنان، تہٕ یَتھ مَتھٕ بہٕ ییٚمہِ برٛشہِ سۭتۍ یہِ تھٔنۍ، کیٛازِ یہِ لارِ نہٕ پَتہٕ یہِ کیک اَتھ کینٛہہ۔ تہٕ اَمہِ پَتہٕ یُس اَسہِ یہِ بیٹر بَنوو کیکُک، یہِ ترٛاوو أسۍ ییٚتھۍ منٛز۔ وٕچھ حظ، اَتھ بَنہِ برابر سُہ ہارٹ شیپڈ کیک۔ یہِ پھٲلاوون أسۍ، یَتھ دِمو أسۍ صحیح پٲٹھۍ دَب دَب۔ وٕچھِو حظ، یہِ چھُ وۄنۍ تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ ڈرٛاے فرٛوٗٹ پٮ۪ٹھٕ۔ وٕچھ حظ، بہٕ ترٛاوٕ یَتھ گۄڈٕنٮ۪تھ کاجوٗ، سجاوہن اَمے سۭتۍ۔ پَتہٕ ترٛاوَس بادام کینٛہہ، بیٚیہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ کینٛہہ کِشمِش تہِ۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ کینٛہہ ڈوٗنۍ گوجہِ تہِ پٮ۪ٹھٕ، بیٚیہِ ترٛاوہوس زِرشہِ پھٔلۍ تہِ، بیٚیہِ ترٛاوہوس یہِ ہوٚکھ ژٕنُن تہِ نِکرٲیِتھ۔ وٕچھ حظ، ماشاء اللہ، کیُتھ خوٗبصوٗرت باسیو یہِ۔ بیٚیہِ ترٛاوہوس یہِ کھٔزٕر اَکھ تہِ پٮ۪ٹھٕ۔ وٕچھِو حظ، ماشاء اللہ، کیُتھ خوٗبصوٗرت چھُ یہِ باسان۔ اَمہِ پَتہٕ تُلو أسۍ یَتھ ڈھکنہٕ تھوٚد تہٕ یَتھ نوٗنَس پٮ۪ٹھ تھاوو أسۍ یہِ سٹینڈ، تہٕ یَتھ سٹینڈَس پٮ۪ٹھ تھاوو أسۍ وۄنۍ یہِ کیک۔ وٕچھ حظ، یہِ تھٲیِتھ تھاوٕ بہٕ یَتھ پٮ۪ٹھ وۄنۍ بیٚیہِ ڈھکنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ لٔتھسٕے پٮ۪ٹھ أڑِس گنٹَس تیار۔ تَلہٕ چھُ لوٚت تھاوُن تہٕ یہِ گژھِ آرام سان تیار۔ اوٚڑ گنٹہٕ گٔژھِتھ تُلو أسۍ یَتھ یہِ ٹھانٛڈٕ تھوٚد تہٕ ییٚمہِ دَنٛد تُجہِ سۭتۍ کَرو أسۍ یہِ چیک۔ وٕچھ حظ، اگر یہِ صاف درٛاے تہٕ کیک چھُ اَسہِ تیار، پٔرفیکٹ چھُ اَسہِ کیک تیار۔ یہِ کَرہون أسۍ وۄنۍ ٹھنٛڈٕ۔ ٹھنٛڈٕ گٔژھِتھ ترٛاوٕ بہٕ یَتھ یہِ أنٛدۍ أنٛدۍ شرٛاپٕچ، اَمہِ سۭتۍ گژھِ یہِ یَلہٕ۔ پٮ۪ٹھٕ تھاوہوس یہِ پلیٹَس پٮ۪ٹھ۔ وٕچھِو حظ، پٮ۪ٹھٕ دِمہوس وۄنۍ دَگ دَگ وارٕ وارٕ تہٕ یہِ نیرِ وۄنۍ ماشاء اللہ یہِ کیک اَصٕل پٲٹھۍ۔ وٕچھِو حظ، کیُتھ کیک بَنیو اَسہِ۔ وۄمید چھِ زِ تۄہہِ یِیِو یہِ کیک أزیُک ضروٗر پَسنٛد، تُہۍ تہِ بَنٲیزیو تہٕ ؤنۍزیو اَسہِ کیُتھ باسیو تۄہہِ یہِ کیک۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژَن مَزٕدار ریسِپِیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔